مےٚ باسان مےٚ کوٚر زَبردَس اَصٕل کہِ بہٕ آیَس یور یَتھ آبَس منٛز بَسنہِ، نَتہٕ ٲسٕس بہٕ ہۄتھ تھٔجٲرۍ منٛز بَسان، اچھا تَتہِ اوس نہٕ مَزٕ یِوان بَسنَس، بہٕ آیَس یور مےٚ باسان ییٚتی مےٚ زَبردَس مَزٕ. یِم بَچہِ کیٛاہ سنا کَران یَپٲرۍ، مےٚ باسان بہٕ ژَے آبَس تَل، نَتہٕ ژَلَن یِم، آز آو شِکار اورَے یور، قیدمَت قٕسمَتٕے چھِ. آبَس منٛز کِژھو بَلاے گٔیے، ژےٚ چھُے زیادٕ کھۄژَن بٔڑ لوگمُت، ژےٚ کیٛازِ چھُے نہٕ میون پیٚوان؟ اگر نہٕ ژٕ گَرٕ یِکھ مٔے بہٕ ژَلہٕ کیٛاہ گَرٕ، بہٕ کَرے نہٕ البتہ سرٛان اَتہِ کِہیٖنۍ. تا ما آز ڈرٛاما لاگان، اوٚتامَتھ تھاوو نہٕ ژےٚ سرٛان کَرو، گَرم ہا گوٚو واریاہ، آبَس منٛز نہ چھَنہٕ کِہیٖنۍ. وٕچھ وٕچھ کیٛاہ اَتھ منٛز بَلاے درٛاے نا وۄنۍ کیٛاہ آبہٕ منٛز، شام موٗدۍ آز، پَکہٕ ژَلو وا پَکہٕ. وٕنۍ نا موٗدیو نہٕ لیکِن مٔرِو، بہٕ ٲسو تۄہے پرٛاران، مےٚ دوٚپ تُہۍ ؤسِو آبَس منٛز تہٕ بہٕ رَٹمو تۄہہِ یَپٲری، مگر تُہۍ لَجو ژَلنہِ، تَوَے درٛایَس بہٕ آب منٛز نٮ۪بَر، آز آیو مَزٕ تۄہہِ کھٮ۪نَس. اے رٹسی، اَسہِ کیٛاہ کوٚرُے ژےٚ، أسۍ آے یور سرٛان کَرنہِ، أسۍ درٛاے اَلہٕ، اَسہِ کیٛاہ کوٚرُے؟ اہن حظ لٔجوا ماز بَلاے، بہٕ نہ کَرو نہٕ تۄہہِ کِہیٖنۍ، شِفا بُزمو بہٕ تۄہہِ تیٚنٛگلَن پٮ۪ٹھ، پَتہٕ یِیو تۄہہِ مَزٕ کھٮ۪نَس. بیا ما کھوٚت ژٕ، ژےٚ چھُے نہ پَتہ اگر اِنسان فجر نِمازِ پَتہٕ تۄہہِ پھِرِ یہِ دُعا پَرِ، بِسمِ اللہ الذی لا یَضُرُّ مَعَ اسمِہِ شَیْءٌ فِی الْأَرْضِ وَلا فِی السَّمَاءِ وَهُوَ السَّمِیعُ الْعَلِیمُ، تہِ تٔمِس حظ چھُ رۄبہٕ کَران تَمام بَلایَن نِش حِفاظت. آ بیا، أسۍ حظ چھِ پَران یہِ دُعا صُبحٕچ نِمازِ تہٕ بیٚیہِ شامچہِ نِمازِ پَتہٕ، اَسہِ نہ ہیٚکہِ نہٕ وۄنۍ رانٛٹَس کِہیٖنۍ کٔرِتھ. تُہۍ حظ چھُو اَصٕل شُرۍ، تُہۍ حظ بَچو دُعا پَرنہٕ سۭتۍ، نَتہٕ حظ اوس مےٚ پٕلان تۄہہِ بَناوو بہٕ اَدٕ تُجہِ. چلو نیٖرِو وۄنۍ رۄبَس حوالہٕ.